گۄناہ گژھنہٕ پتہٕ اگر توبُک میوٗلُس توفیق، والنزع، نزع، یہِ گوٚو امہِ نِش گوٚو دوٗر، دوٚپُن آیندٕ گژھٕ نہٕ وۄنۍ اتھ گۄناہس قریب، امہِ نِش ژوٚل، امہِ گۄناہ نِش۔ واستغفر، بیٚیہِ مٔنٛجِن معٲفی۔ استغفار کتھ چھِ ونان؟ طلب المغفرة بالدعاء۔ توبہٕ تھووٕ تۄہہِ یاد، توبہٕ کیٛاہ گوٚو؟ الرجوع عن المعصية إلى الطاعة۔ استغفار کیٛاہ گوٚو؟ طلب المغفرة بالدعاء۔ پننہِ زبٲنۍ معٲفی منٛگٕنۍ در دربارِ حضرت اللہ۔ صقل قلبه، تیٚلہِ چھُ أمۍ سُنٛد دِل چھلان امہِ سیاہ داغہٕ نِش ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ چھُ دِل گژھان بیٚیہِ منور۔ وۄنۍ اگر نہٕ أمۍ توبہٕ کوٚر، وَإِنْ زَادَ زَادَتْ، ییٚلہِ أمۍ گۄناہ پتہٕ بیٛاکھ گۄناہ کوٚر، یہِ داغ چھُ بڑان، یہِ داغ چھُ کوٗتاہ بڑان؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فَذَلِكَ الرَّيْنُ الَّذِي ذَكَرَهُ اللَّهُ فِي كِتَابِهِ۔ فرماوان یہِ داغ چھُ بڑان، یہِ خے چھِ لگان أمۍ سٕنٛدِس دِلس۔ امے خے ہُنٛد کوٚر تذکر پننہِ کتابہِ منٛز رۄبِ کائناتن، كَلَّا، كَلَّا، كَلَّا بَلْ رَانَ عَلَى قُلُوبِهِمْ مَا كَانُوا يَكْسِبُونَ۔ پَر تہٕ یِمن دۄہس راتس واس، مگر یِم چھِی نہٕ پننہِ حرکت نِش باز یِنہٕ وٲلۍ، کیازِ یِمن چھُ دِل گوٚمُت آوُر امہِ داغہٕ سۭتۍ، یا رسول اللہ صلی اللہ علیہ۔ اجتماع تہٕ مسجد چھِ امی خٲطرٕ۔ نیٚبرِم ماحول چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ فیوریبل کینٛہہ۔ یوٚت تام نہٕ محلن منٛز مسجد آسن آباد دروسو سۭتۍ، یوٚت تام نہٕ جوان یِن اندر ژاننہٕ درسِ قرآن تہٕ درسِ حدیث خٲطرٕ، توٚت تام ہیٚکن نہٕ تِم یِمو فتنو نِش چھُٹکارا لٔبِتھ۔ خبر کوٗتاہ کٔرتن یہِ کوٗشش، وتہِ تسبیح اتھس کٮ۪تھ رٹنہٕ پتہٕ سبحان اللہ پران، الحمدللہ پران، اللہ اکبر پران، یوٚت تام نہٕ یہِ مسجد منٛز 1 گھنٹہٕ شام پٮ۪ٹھ خۄفتن تام یا فجرس درسِ قرآنس تہٕ درسِ حدیثس منٛز بسر کرِ، توٚت تام ہیٚکہِ نہٕ یہِ امہِ فتنہٕ نِش بٔچِتھ کینٛہہ۔ کیازِ؟ رۄبِ کائناتن چھُ دِلن ہٕنٛدِ تطہیٖر خٲطرٕ سوٗزمُت آسمٲنی پیغام۔ دِلن چھنہٕ پٲکی تہٕ صٲفی گژھان دُنیٲیی پیغامہٕ سۭتۍ۔ دُنیٲیی پیغام ہیٚکہِ نہٕ چٲنِس تہٕ میٲنِس روحس نہ سۄ چاشنی بخشِتھ، نہ سُہ غذا بخشِتھ، یُس غذا یتھ پُرفتن تہٕ پُر آشوب دورس اندر چھُ ضروٗرت۔ چٲنِس تہٕ میٲنِس روحس، چٲنِس تہٕ میٲنِس دِلس، امے خٲطرٕ چھِ مسجد ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیازِ مسجد منٛزٕے چھِ تِم نفوس گٔمٕتۍ تیار، یِمن نفوسن متعلق تۄہہِ بوٗزمُت آسہِ پننہِ زندگی اندر بار بار، یِمن متعلق رۄبن کوٚر بیان، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِنَ النَّارِ۔ اے از نیکی لبن والیو، از پنُن پان با اخلاق تہٕ با حیا پیش کرن والیا، تلہ جہالتُک پیریڈ چھُ یاد پاوان رۄبِ کائنات، دپان چھُ جہنم کِس بٔٹھِس تام اوسُکھ ووتمُت۔ ییٚمہِ کھۄتہٕ اوس نہٕ معاشرٕ تتہِ کمزور کینٛہہ، یُس معاشرٕ از چھُ ژےٚ تہٕ مےٚ، ییٚمہِ بڈگامٕکۍ واقعہن چون تہٕ میون وجوٗد لرزوو۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال النبي صلى الله عليه وسلم: بادروا بالأعمال فتنا كقطع الليل المظلم. يصبح الرجل مؤمنا ويمسي كافرا، أو يمسي مؤمنا ويصبح كافرا، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ارمان چھُم الٰہی وُچھہن رسول عربی۔ ارمان چھُم الٰہی وُچھہن رسول عربی۔ ژلہِ ہم مےٚ بے قراری وُچھہن رسول عربی۔ ژلہِ ہم مےٚ بے قراری وُچھہن رسول عربی۔ تتھ روشن جبینس پروان بٔنِتھ بہٕ یا رب۔ تتھ روشن جبینس پروان بٔنِتھ بہٕ یا رب۔ کرہس بہٕ گتھ ژۄپٲری وُچھہن رسول عربی۔ کرہس بہٕ گتھ ژۄپٲری وُچھہن رسول عربی۔ ژلہِ ہم مےٚ بے قراری وُچھہن رسول عربی۔ پادن ناوس نثار گژھس۔ پادن بلال وندس ناوس نثار گژھس۔ لگہس بہٕ پٲرۍ پٲرۍ وُچھہن رسول عربی۔ لگہس بہٕ پٲرۍ پٲرۍ وُچھہن رسول عربی۔ ارمان چھُم الٰہی وُچھہن رسول عربی۔ تس ہیوٗ نہٕ کٲنٛسہِ گُفتار تس ہیوٗ نہٕ کٲنٛسہِ کردار، تس ہیوٗ نہٕ کٲنٛسہِ گُفتار، تس ہیوٗ نہٕ کٲنٛسہِ کردار۔ تس پتہٕ فدا چھِ سٲری، وٕچھہن رسول عربی۔ تس پتہٕ فدا چھِ سٲری، وٕچھہن رسول عربی۔ پٔزۍ پٲٹھۍ یِم چھِ مومن، وِردِ زبان تِمنٕے۔ پٔزۍ پٲٹھۍ یِم چھِ مومن، وِردِ زبان تِمنٕے۔ آسان درود جٲری، وٕچھہن رسول عربی۔ آسان درود جٲری، وٕچھہن رسول عربی۔ رۄبہ ژلہم مےٚ بے قرٲری، وٕچھہن رسول عربی۔ صلی اللہ علیہ وسلم۔ واجب الاحترام زعماء ضلع جمعیہ و تحصیل جمعیہ اسلام آباد، ذی وقار، ذی مقام سامعین و سامعات، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ تمام اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄہس اوس جمعہ، مسلمان گٔے جمعہ کہِ خطبہٕ سۭتۍ مستفید و مستفیض اور اجر عظیم سۭتۍ مالا مال۔ امہِ باوجود اکھ اطمینان بخش تعداد نمازِ عصر پٮ۪ٹھ وُنیُک تام اللہ تعالیٰ سٕنٛدِس بچھیمتِس رویہِ زمین کِس أکِس ٹُکرس پٮ۪ٹھ اکہِ دینی مجلس ہٕنٛدِ وساطت سٮ۪ٹھاہ شوقہٕ سان، ذوقہٕ سان سماعت فرماوان۔ یہِ چھِ ییٚمہِ کتھِ ہُنٛد غماز، یہِ چھِ ییٚمہِ کتھِ ہٕنٛز دلیل کہِ تُہۍ سٲری چھِو اللہ تعالیٰ ہن پننہِ خیر و برکت سۭتۍ نوٲزمٕتۍ۔ اللہ تعالیٰ کٔرِنو مزید خیر و برکتس اندر جاے، ہمو تہٕ غمو نِش دِنو نجات، یتھ سٲرسٕے جماعتس تہٕ سٲرسٕے امتس رب کائنات۔ اسہِ سارنٕے کٔرِن اللہ تعالیٰ پننہِ رحمت سۭتۍ، مغفرت سۭتۍ اور کامیٲبی تہٕ کامرٲنی سۭتۍ مالا مال۔ آمین یا رب العالمین۔ وننہٕ چھُ یِوان، من هو معا لا یشبعان۔ زٕ حریص انسان، زٕ خواہش مند انسان، یِم چھِنہٕ زانٛہہ تہِ گژھان شکم سیر۔ من هو معا، یِم گٔے یِمن اللہ تعالیٰ ہن کُنہِ چیٖزُک حرص چھُ بخشمُت، خواہش چھِ بخشمٕژ۔ یِم چھِ زٕ کٔرمٕتۍ بیان شریعتن، دیٖنن، اسلامن، لا یشبعان۔ یِم نہٕ زٕہٕے چھِ پنٕنۍ بۄچھِ تہٕ پنٕنۍ شکم سیری لبان۔ یِمن چھنہٕ بۄچھِ ژلان زٕہٕے۔ فرمووُکھ، منہوم فی دنیا لا یشبع۔ اکھ گوٚو، ییٚمِچ دُنیہٕچ بۄچھِ آسہِ لٔجمٕژ، یُس دُنیہُک حریص آسہِ، یُس دُنیہُک خواہش مند آسہِ، یُس دُنیہُک لالچی آسہِ، فرماوان، لا یشبع، أمِس تہِ چھنہٕ یَڈ کھسان زانٛہہ، بلکہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، متفق علیہ حدیث مبارکہ اندر، بروایت حضرت انس بن مالک رضی اللہ تعالی عنہ، یکبر ابن آدم۔ تُہۍ تھٲیزیو یِم الفاظ یاد۔ یکبر ابن آدم، اولاد آدم چھُ گژھان بڑٕ، اولاد آدم چھُ یِوان وٲنٛسہِ، اولاد آدم چھُ ہٮ۪وان بُجرس کُن پکُن۔ ویکبر معه اثنان، مگر زٕ چیٖز چھِ أمِس نِش سٮ۪ٹھاہ زیادٕ بڑوتری منٛز نظرِ یِوان، سٮ۪ٹھاہ زیادٕ خواہشہِ منٛز نظرِ یِوان، سٮ۪ٹھاہ زیادٕ حرصس منٛز نظرِ یِوان۔ عمرِ کِنۍ چھُ یہِ بُڈٕ گژھان، مگر دۄیو چیٖزو کِنۍ چھُ یہِ جوان گژھان۔ یہِ کُس فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، حب المال، یُس یوٗتاہ وٲنٛسہِ چھُ یِوان، تٔمِس چھِ تیٖتیٛاہ مالٕچ یہِ حرص تہٕ لالٕچ بڑان۔ سُہ چھُ تیوٗتاہ تیوٗتاہ زیادٕ یژھان، مےٚ گوٚژھ دُنیٲوی مال و متاع حٲصِل گژھُن، بہٕ گوٚژھُس تیوٗتاہ تیوٗتاہ زیادٕ دُنیاہس اندر پنُن پان دیُن، سٮ۪ٹھاہ زیادٕ سرمایہ دار پیش کٔرِتھ، سٮ۪ٹھاہ زیادٕ أمیٖر پیش کٔرِتھ۔ بیٚیہِ وطول العمر، بیٚیہِ چھِ أمِس زیادٕ زیادٕ بڑان، مےٚ گوٚژھ اللہ تعالیٰ زیادٕ عمر کرُن عطا۔ یہِ چھُنہٕ یژھان کُنہِ تہِ صوٗرتس اندر موتس سۭتۍ ملاقات کرُن۔ یہِ چھُ دپان، مےٚ گوٚژھ عمر دۄہ کھۄتہٕ دۄہ بڑاوُن رۄبِ کائنات۔ أمِس دُنیہکِس حریصس تہِ چھنہٕ زانٛہہ یٔڈ یِوان۔ یہِ چھُ دپان، مےٚ گژھِ مال آسُن زیادٕ زیادٕ، مےٚ گژھِ عمر آسٕنۍ زیادٕ زیادٕ۔ مگر بیٛاکھ یُس پسندیدٕ حریص چھُ، از رویہِ دیٖن، از رویہِ پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم، فرماوان، ومنہوم فی علم، بیٛاکھ لالچی چھُ یُس دپان، مےٚ گوٚژھ علوم شرعیہٕچ ڈیپتھ دیُن پروردگار، بہٕ گوٚژھُس زیادٕ زیادٕ ہیٚچھن وول بنُن، بہٕ گوٚژھُس زیادٕ زیادٕ پرن وول بنُن، بہٕ گوٚژھُس زیادٕ زیادٕ نالیجبل ون بنُن، بہٕ گوٚژھُس زیادٕ زیادٕ علم قرآن حٲصِل کرُن، علم حدیث حٲصِل کرُن، علم الفقہ حٲصِل کرُن۔ فرماوان، لا یشبع، أمِس تہِ چھَنہٕ بوزان بوزان یٔڈ یِوان، أمِس تہِ چھَنہٕ پران پران یٔڈ یِوان، أمِس تہِ چھَنہٕ ہیٚچھان ہیٚچھان یٔڈ یِوان۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ یژھان زیادٕ زیادٕ اتھ علمس اندر اضافگی، بڑوتری، واریاہ ڈیپتھ یژھان۔ مےٚ گوٚژھ اللہ تعالیٰ اتھ علمس منٛز زیادٕ زیادٕ برکت کرُن عطا۔ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ شام نماز پڑھ قبول کٔرِن پروردگار۔ شام نماز پتہٕ یِم مسنون کلمات، تِمن منٛز چھُ اکھ کلمہٕ، اللہم انی اسألک علما نافعا۔ پروردگار، مےٚ پٔرمے فجر نماز، پروردگار، مےٚ پٔرمے مغرب نماز، ییٚتہِ بہٕ مغرب نماز، ییٚتہِ بہٕ فجر نماز، ظہر نماز، عصر نماز، عشاء نماز پرنہٕ پتہٕ چھُس پران، اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ، اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال والاکرام۔ ییٚتہِ بہٕ پرٛٮ۪تھ نمازِ پتہٕ چھُس سبحان اللہ پران، الحمدللہ پران، اللہ اکبر پران، ییٚلہِ بہٕ پرٛٮ۪تھ نمازِ پتہٕ چھُس آیت الکرسی پران، اتہِ چھُس چٲنۍ پیغمبر تہٕ پنٕنۍ دِلٕکۍ قرار، چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم ہن ہیٚچھنومُت۔ مغرب نماز پٔرِتھ تہِ ٲسۍ زِ اکہِ لٹہِ رۄبس منٛگان، فجر نماز پٔرِتھ تہِ ٲسۍ زِ اکہِ لٹہِ رب العالمین سٕنٛدِ دربارٕ کران زارٕ پار، اللہم انی اسألک، اے میانہِ رۄبا، فقیٖر بٔنِتھ، گداگر بٔنِتھ، کمزور تہٕ نوتوان بندٕ چھُے کران زارٕ پار، مےٚ کر عطا۔ پروردگار، یِم ترٛٮ۪شوَے نعمژٕ کر یتھ جماعتس عطا، یتھ علاقس عطا، سٲنِس اہل و عیالس عطا، سانٮ۪ن اولادن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ علما نافعا۔ مےٚ کٔرزِ نفع بخش علم عطا۔ مےٚ کٔرزِ فٲیدٕ دِنہٕ وول علم عطا۔ مےٚ کٔرزِ فٲیدٕ واتناون وول علم عطا۔ وعملا متقبلا۔ یس تہِ بہٕ عمل کرٕ دۄہلہِ روتلہِ، فرض زٲنِتھ، سُنت زٲنِتھ، نفل زٲنِتھ، بہٕ چھُسے کران زارٕ پار، میانہِ عملہِ کٔرزِ قبولیت پننہِ دربار عطا۔ ایام التشریق ٲسوٕ تُہۍ بوزان، یِمن ایامن منٛز چھُ أکِس جلیل القدر پیغمبر سُنٛد تذکر آسان علیہ الصلوۃ والسلام، بلکہِ دۄن عظیم پیغمبرن ہُنٛد تذکر آسان، مٲلۍ پٔتھرن ہُنٛد تذکر آسان۔ اکھ گوٚو ابراہیم علیہ السلام، بیٚیہِ گوٚو اسماعیل علیہ الصلوۃ والسلام۔ أسۍ کرو مسجد ابو بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ أسۍ کرو پننہِ بساط مطابق اتھ مدد تہِ، کرو سا؟ تیٚلہِ سا اتھ تُلِو تھوٚد، بہٕ تہِ تُلہٕ اتھ تھوٚد۔ سٲری کرہوس۔ مگر درجس ما واتہِ مسجد حرامس؟ واتیا؟ واتیا؟ مسجد نبویس واتیا؟ مسجد اقصاہس واتیا؟ نہ۔ رب فرماوان، زٕ مٲلۍ پٔتھر خۄش بخت مقدر وٲلۍ، یِمن حکم کوٚر ربن۔ کیٛاہ کوٚرنکھ حکم؟ فرمونکھ، تُہۍ کٔرِو میانہِ خٲطرٕ کعبۃ اللہ تعمیٖر، آباد۔ پتہٕ فرماوان رب، یِم درٛایہِ، دٔسِل بنیو خلیل الرحمان علیٰ نبینا علیہ الصلوۃ، مزوٗر بنیو اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ خوازٕچ پیٚیہِ نہٕ ضروٗرت کینٛہہ، خوازٕچ پیٚیہِ نہٕ ضروٗرت۔ مقام ابراہیمس نِش یۄس کٔنۍ چھِ، سۄ کٔنۍ ٲس خوازٕ بدل۔ تتھ چھِ پایے مبارکن ہٕنٛدۍ نِشان، تتھ چھُ تِمو أنٛدۍ أنٛدۍ شیٖشہٕ تھوٚومُت۔ واریاہ حٲج صٲب ییٚتہِ حجرِ اسودس تہِ چھِ پھش دِوان، پتہٕ چھِ تِم دِوان مقام ابراہیمس تہِ پھش۔ یہِ چھِ صرف وٕچھنُے یوت، یہِ چھِ صرف زیارتس منٛزٕے یوت پیش کرٕنۍ۔ اتھ چھُنہٕ پھش دِنُک اجازت۔ چھُ سا؟ پھش دِنُک اجازت چھُ دۄنۍ۔ اکھ چھُ حجرِ اسودس، بیٚیہِ چھُ رُکنِ یمانیس۔ بیٚیہِ کتھ چھُ؟ رُکنِ یمانیس۔ اگر رُکنِ یمانیس نِش تہِ أکِس انسانس گُزر گژھِ، یہِ ہیٚکہِ پھش دِتھ، مگر بوسہٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ اگر نہٕ حجرِ اسودس بوسہٕ آو، پھش آو، تیٚلہِ ہیٚکو اتھس بوسہٕ تہِ کٔرِتھ۔ میانیو عزیزو، میانیو شفیقو، یہِ چھِ سۄ یادگار، سۄ تاریخ، ییٚمہِ ساتہٕ دیوار اوس بڑان، دیوار اوس ہایٹہِ منٛز گژھان، کٔنۍ ٲس پانے ییٖژاہ تھزان، بحکمِ حضرت اللہ جل جلالہ جل شانہ۔ تہٕ بخاری کتاب المناقب ییٚلہِ أسۍ پران چھِ، فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، وافقت ربی بثلاث، میانٮ۪ن ترٛٮ۪ن چیٖزن سۭتۍ کٔر موافقت عرشہِ وٲلۍ۔ یہِ مےٚ زٔمیٖنس پٮ۪ٹھ سوٗنٛچ، تہِ کوٚر قبوٗل عرشہِ وٲلۍ ذاتِ پاکہِ حضرت اللہ۔ علماء لیکھن 17 موقعہٕ۔ کٔژ موقعہٕ؟ بخاری شریف کہِ حوالہٕ چھِ ترٛےٚ موقعہٕ۔ ترٛٮ۪ن موقعن منٛز چھِ یہِ تہِ اکھ۔ مےٚ کوٚر عرض، چھُنا صلاح مقام ابراہیمس لرِ پرو نماز رکٲژ جوڑا؟ فرموس، مشورٕ چھُ رُت، مگر بہٕ چھُس مامور من اللہ، من جانب اللہ۔ یی چھُ سون منہج۔ نہ ہیٚکو پانہٕ بنٲیِتھ نماز، نہ ہیٚکو پانہٕ بنٲیِتھ درود، نہ ہیٚکو پانہٕ بنٲیِتھ ذکر، نہ ہیٚکو پانہٕ بنٲیِتھ نیاز، نہ ہیٚکو پانہٕ چڑھٲیِتھ نذر، نہ ہیٚکو پانہٕ کلہٕ گِلنٲیِتھ، نہ ہیٚکو پانہٕ پنُن پان کُنہِ جایہِ تتھ مجلس منٛز پیش کٔرِتھ یۄس پانے بناوہون۔ یہِ گٔے شرعی مجلس، یوٚتام نہٕ اجازت تہٕ نسخہٕ میلہِ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ سٲنِس منہجس منٛز چھِ مبادیاتن منٛز اکھ کتھ، فہمنا مقید بفہم السلف الصالح۔ سون فہم چھُ گنڈِتھ، أسۍ ہیٚکو نہٕ نہ قرآنس پنُن شرح کٔرِتھ، نہ حدیثس پنُن شرح کٔرِتھ۔ اسہِ نِش چھُ سُے شرح معتبر یُس اسہِ تام واتنوو، چینلائز کٔرِتھ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ أسۍ ہیٚکو نہٕ تفسیر بالرائے کٔرِتھ۔ تفسیرس چھِ زٕ قٕسم، تُہۍ ہیٚچھزیو۔ تھوڑا وٕچھ مےٚ جوان ییٚتہِ، اوے ؤنۍ مےٚ یِم الفاظ۔ اکھ گوٚو تفسیر بالمأثور، بیٛاکھ گوٚو تفسیر بالرائے۔ تفسیر بالمأثور گوٚو یُس تفسیر ثٲبت پیغمبر کریم صلی اللہ علیہ وسلم ہس نِش، یُس روٚٹ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو، تِمن نِش روٚٹ تابعینو، تِمن نِش روٚٹ تبع تابعینو، تمہِ پتہٕ روٚٹ اولیاء کرامو، بزرگان دینو، مفسرینو، محدثینو، فقہاء کرامو، برابر ووت۔ اتھ چھِ ونان تواتر۔ کیٛاہ چھِس ونان؟ یِم الفاظ چھِ ہیٚچھنس لایق، اپناونس لایق۔ یہِ ووت برابر تواترن۔ تواتر گٔے سۄ روایت یتھ پٮ۪ٹھ مسلمان چھِ ییٚمہِ کتھِ ہُنٛد اعتقاد تہٕ ایمان تھاوان، یہِ چھُ پزرٕ سان ووتمُت، امانت سان ووتمُت وُنیُک تام، یہِ روزِ برابر امانتن قیامتس تام۔ اتھ اندر ہیٚکہِ نہٕ کذب بیٲنی ٲسِتھ، اتھ اندر ہیٚکہِ نہٕ خیانت ٲسِتھ، اتھ اندر ہیٚکہِ نہٕ ادل تہٕ بدل ٲسِتھ۔ یہِ چھُ برابر تِموٕے الفاظو، تِموٕے نفوسو اسہِ تام ووتمُت، یِم امانت دار دِتۍ قرار رب کائناتن، امانت دار دِتۍ قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسیا تٔتھۍ یوت زمانس اندر؟ نہ، تھوڑا کرن غور میٲنۍ گوٚبرۍ۔ فرموکھ، لا تزال طائفة من امتی، یتھ امتس چھُ شرف، یتھ امتس منٛز روزِ ضروٗر اکھ جماعت۔ کیٛاہ روزِ؟ کٔرِو دعا، اللہم اجعلنا منہم۔ پروردگارا، اسہِ تھٲوزِ تِمنٕے اندر یِہٕنٛز بشارت بوزنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا تزال من امتی ظاہرین علی الحق، یِم ہمیشہ روزن حقس پٮ۪ٹھ قائم دائم، یِم نہٕ حقس دِن کھٹنہٕ، یِم نہٕ حقس دِن چھُپنہٕ، یِم نہٕ حقس دِن ملاوٹ کرنہٕ، تِم آسن ببانگہِ دۄہل کرن اعلان، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم۔ مسلمانو، اگر کانٛہہ کتھ چھِ ساروی کھۄتہٕ بہتر، سۄ چھِ قرآن مجیدٕچ۔ اگر کانٛہہ وتھ چھِ ساروی کھۄتہٕ بہتر، سۄ گٔے وتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اتہِ نیرِوٕ تہِ کیٛاہ چھُ؟ رٹنس لایق، عملاونس لایق، پھہلاونس لایق، پروپگیٹ کرنس لایق۔ یہِ اتھ مقابل یی کھڑا کرنہٕ نوٚو، وشر الامور محدثاتها۔ یہِ یِمن دۄن مقابل یی کھڑا کرنہٕ نوٚو چیٖز، سۄ فرمو بدترین کتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یِہوٚے بدترین کتھ فرمووُکھ، یِہوٚے گوٚو بدعت، اور یِہوٚے بدعت چھُ واتناوان کوٚت تامتھ؟ نارِ جہنمس تام۔ یہِ جماعت روزِ دینہٕ منٛز بدعت نٮ۪بر کڑان۔ یِتھ پٲٹھۍ نہٕ ٲٹِس اندر چھُ مسوال یِوان زٕرناونہٕ، یہِ چھُ دوٗرِ نظرِ یِوان، یِتھے پٲٹھۍ روزِ یہِ جماعت، یِم زن یِم سٲری بدعات کرن ودٕ، دپن مسلمانن چھُنہٕ اجازت یہِ وتھ اپناونس، یہِ کتھ کرنس، یہِ دلیل چھنہٕ قرآن و سنتس سۭتۍ واٹھ تھاوان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فاروق اعظم رضی اللہ تعالیٰ عنہ کرن بیان، وافقت ربی بثلاث، پروردگارن کٔر میانٮ۪ن ترٛٮ۪ن کتھن سۭتۍ موافقت۔ کیٛاہ کٔر؟ یہِ مےٚ زٔمیٖنس اندر سوٗنٛچ، یہِ مےٚ زٔمیٖنس اندر مشورٕ دیُت، یہِ مشورٕ وول عرشہِ وٲلۍ، اتھ متعلق کٔرٕن وحی نٲزِل، حکم نٲزِل، چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھِ ونان محدث۔ یِم چھِ زٕ لفظ، اکھ گوٚو محدث، کیٛاہ گوٚو؟ محدث۔ بیٛاکھ کیٛاہ گوٚو؟ محدث۔ فرمووُکھ، پرٛٮ۪تھ کُنہِ اُمت اندر تُلۍ پروردگارن کینٛہہ محدث، یِمن ہٕنٛز راے پروردگار اوس عرشہِ پٮ۪ٹھ قبوٗل کران۔ یتھ اُمتس منٛز یُس محدث تُل پروردگارن، سُہ گوٚو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مےٚ دیُت ییٚتہِ مشور، چھُنہ صلاح مقامِ ابراہیمس لرِ پرو نماز رکٲژ جورا؟ فرموس، مشور چھُ سٮ۪ٹھاہ رُت، مگر بہٕ چھُس من جانب اللہ، بہٕ چھُس مامور من اللہ۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ کلیات سعدیس اندر ووٚنُس سعدین، فرمون مصطفیٰ، ہرگز نہ گفتے تا نہ گفتے جبرائیل، مگر جبرائیلس ہم نہ گفتے تا نہ گفتے کردگار۔ گۄڈنیُک بوٗزوا امیُک، گۄڈنیُک شعر بوٗزوا؟ بوٗزوا؟ آ، بوٗزِو۔ کلیاتس منٛز ونان سعدی، دپان، علم غیب کس نمی داند بجز پروردگار، از کسی گوید که می‌دانم ازو باور مدار۔ دپان، یہِ چھُ بزرگانِ دیٖنن ہُنٛد اعتقاد۔ فٲصلہٕ کرو تتے کم ٲسۍ بزرگانِ دیٖنن ہٕنٛدۍ وفادار۔ یہِ گژھِ قیامس دۄہ فٲصلہٕ۔ البتہ أسۍ چھِنہٕ بزرگانِ دیٖنن ہُنٛد ناو نہ پراٹن کٕنان، نہ چھِ أسۍ رِستن تہٕ کبابن کٕنان۔ أسۍ گٔے تِہنٛز تعلیٖم عام کرن وٲلۍ، أسۍ گٔے نہٕ تِہنٛدِس ناوس پٮ۪ٹھ دٲر رٹن وٲلۍ۔ یہِ گٔے ییٚمۍ سٕنٛز دٲر، یہِ گٔے ہُمۍ سٕنٛز دٲر، یہِ گٔے ہُمۍ سٕنٛز دٲر۔ أسۍ چھِنہٕ یِہُنٛد مِشن دارٮ۪ن کٕنن وٲلۍ، أسۍ گٔے یِہنٛدِس مِشنس آبیٲری کرن وٲلۍ۔ فرماوان، علم غیب کس نمی دارد بجز پروردگار۔ بزرگانِ دیٖنن منٛز چھِ سعدی رحمت اللہ علیہ دپان چھِ، یُتھ نہٕ یہِ اعتقاد تھاوٮ۪کھ پروردگارس بغٲر چھُ بیٚیہِ کانٛہہ غیب زانن وول۔ عالم الغیب چھُ صرف ذاتِ پاکِ حضرت اللہ۔ وۄنۍ اگر کانٛہہ وۄتھِ کھڑا گژھِ، دپی، فلٲنۍ چھُ، فستٲنۍ چھُ، تیٚلہِ کیٛاہ ونہِ ہٮ۪س میٲنۍ تعلیٖم؟ از کسی گوید که می‌دانم ازو باور مدار۔ میون چھُ یورٕ فتوا، دٔپزٮ۪س، یہِ کتھ چھِ سی نہٕ بہٕ قبوٗل کرنہٕ خٲطرٕ تیار۔ یہِ چھےٚ غیر معتبر کتھ۔ معتبر کتھ چھے، هو الله الذي لا إله إلا هو عالم الغيب والشهادة هو الرحمن الرحيم۔ قل لا أقول لكم عندي خزائن۔ یِمن ؤنِو، دٔپزیکھ، مےٚ چھِو نہٕ اللہ تعالیٰ ہن خزانہٕ وزان دِتمٕتۍ۔ ولا أعلم الغيب، نہ چھُ زانن علم غیب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم اوس نہٕ توٚتام کِہیٖنۍ تہِ دیٖنس متعلق باوان، یوٚتام نہٕ جبریٖل اوس یِوان پیغام ہٮ۪تھ۔ اور جبریٖل تہِ اوس نہٕ توٚتام یِوان، یوٚتام نہٕ جبریٖلس اجازت اوس دِوان ذاتِ پاکِ حضرت اللہ۔ یُتھُے فاروق اعظمن دیُت رویہِ زٔمیٖنس پٮ۪ٹھ مشور، دوٚپُن، چھُنا صلاح أسۍ رٹو مقامِ ابراہیمس لرِ نماز رکٲژ؟ یِم چھِ وٕنہِ مشورے کران تہٕ جبریٖل آو، واتخذوا من مقام إبراهيم مصلى وعهدنا إلى إبراهيم وإسماعيل أن طهرا بيتي للطائفين والعاكفين والركع السجود۔ یہِ مشورٕ چھُ دِوان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اتھ مشورس سۭتۍ چھُے پروردگار۔ یِمو ووٚن نہٕ پھش دِموس، یِمو ووٚن نہٕ دٔچھ گنڈوس، یِمو ووٚن نہٕ نذرِ نیاز چڑھاووس، یِمو ووٚن نہٕ مِنت کرو اتھنس پیش، یِمو ووٚن نہٕ منٛگ منٛگ کرو اتھنس پیش۔ یہِ تاریخ تھاوو زندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مسلمان آسہِ مقامِ ابراہیمس لرِ زٕ رکٲژ پران، أمِس آسہِ یاد پٮ۪وان، ییٚمہِ ساتہٕ یہِ کٔنۍ ٲس پانے تھزان، ییٚمہِ ساتہٕ خوازٕ بدل یہِ استعمال اوس کران خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ رب فرماوان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ چچر پورِ کٮ۪ن تمام مسلمانن چھُ یِہوٚے پیغام، پروردگارن کوٚروٕ بوٚڑ امانت عطا، پروردگارن کٔروٕ بٔڑ نعمت عطا، پروردگارن کٔروٕ بٔڑ عظمت عطا۔ مسجد آباد کرنہٕ خٲطرٕ کٔرِو منتخب ربِ کائناتن۔ وۄمید چھم یہِ گژھِ حصی طور تہِ آباد، یہِ گژھِ معنوی طور تہِ آباد۔ بوڑ وٕچھِتھ چھُ خۄش گژھان انسان، ییٚمہِ ساتہٕ مسجد ابو بکر صدیق رضی اللہ تعالیٰ عنہس اندر انشاءاللہ مرکز عبداللہ بن عباس، سٲری پٔرِو رضی اللہ عنہما سٕنٛدِ ٹائٹل، مسلمان کورٮ۪ن تہٕ مسلمان گوٚبرن یی علوم شرعیہ ہیٚچھناونہٕ انشاءاللہ۔ فرماوان رب، ییٚلہِ یہِ دیوار اوس ہیوٚر ہیوٚر کھسان، سیٖر اوس پِلناوان، کٔنۍ اوس پِلناوان، زٮ۪ن اوس پِلناوان، اسماعیل علیٰ نبینا علیہ الصلوۃ لاگن وول اوسُس مول ابا جان خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام۔ دیوار ہیٚتِن پایہِ تکمیلس واتٕنۍ، دۄشوے مٲلۍ پٔتھٕر گٔے اتھٕ تھوٚد تُلان، ربنا تقبل منا انک انت السمیع العلیم۔ چانہِ حکمہٕ کٔر اسہِ مسجد آباد، چانہِ حکمہٕ کٔر اسہِ کعبۃ اللہ تعمیٖر، مگر شوٗب چھس تیٚلہِ ییٚلہِ اتھ عملہِ قبولیت بخشکھ پننہِ دربار۔ شام نماز پٔرِتھ تہٕ فجر نماز پٔرِتھ، ییٚمہِ سۭتۍ مےٚ پنُن خطبہٕ کوٚر شروع، اللہم انی اسألک علما نافعا وعملا متقبلا۔ پروردگار، بہٕ دۄہلہِ کرٕ عمل، بہٕ روتلہِ کرٕ عمل، بہٕ مرکزُک کیفان آباد کرٕ، بہٕ روحس اندر مدد کرٕ، بہٕ بنہٕ چچر پوٗرس اندر مدد کرٕ، بہٕ کُنہِ تہِ ساتہٕ پنُن وعظ و تبلیغ کرٕ پیش، نفل کرٕ پیش، فرض کرٕ پیش، سنت کرٕ پیش، مٲلی طور عبادت کرٕ، بدنی طور عبادت کرٕ، لسٲنی طور عبادت کرٕ۔ شوٗب چھم تیٚلہِ ییٚلہِ قبولیت بخشکھ پننہِ دربار۔ وعملا متقبلا۔ مگر سۭتۍ چھِ سی منگان پامہٕ دیٖنم۔ چون بندٕ ٲسِتھ اگر کٲنٛسہِ نِش اتھٕ دارٕ، دپس رۄپیہِ 10 چھم ضروٗرت، کورِ چھُم خاندر، دپس رۄپیہِ 10 چھم ضروٗرت، نیٚچوِس چھُم خاندر۔ بہٕ چھُس شام نماز پٔرِتھ تہِ کران زارٕ پار، فجر نماز پٔرِتھ تہِ کران زارٕ پار، ورزقا واسعا۔ رزقس اندر تہِ کٔرزٮ۪م وسعت عطا، رزقس اندر تہِ تھٲیزٮ۪م نہٕ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ میون اتھٕ تھٲیزِ ہمیشہِ خرچاون والٮ۪ن اندر، میون دستارخوان تھٲیزِ ہمیشہِ سخاوت والٮ۪ن اندر۔ مےٚ کٔرزِ نہٕ رزقٕچ تنگی عطا، مےٚ کٔرزِ رزقس اندر وسعت عطا۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، علم حٲصِل کرو مسجد اندر، اجتماعس اندر، درسگاہس اندر۔ شوٗب چھس تیٚلہِ ییٚمہِ ساتہٕ پروردگار یہِ عمل پننہِ دربار قبولیت کِس درجس واتنایہِ ذاتِ پاکہِ حضرت اللہ۔ علم کیازِ کرو حٲصِل؟ علم کیازِ پرو؟ مرکز عبداللہ ابن عباس کیازِ کھولو؟ مرکزُک کیفان کیازِ کھول؟ یتھ علاقس چھِ خوشخبری، اگر اللہ تعالیٰ ہن یوٚژھ، یہِ علاقہٕ چھُ ربن منتخب کوٚرمُت۔ ییٚتہِ جمعیت اہل حدیث ضلع اسلام آبادن اکھ تاریخ چھِ رقم کٔرمٕژ 2017 اندر، ییٚتہِ ٹچنگ 200 عالمہ قومس حوالہٕ آیہِ کرنہٕ، ییٚتہِ قریباً 45 حافظہ قومس آیہِ حوالہٕ کرنہٕ۔ کمہِ ذریعہ؟ معہد الہدیٰ لتعلیم البنات کہِ حوالہٕ، مدرسۃ البنات کہِ حوالہٕ۔ تتہِ چھِ بیاکھ اکھ تاریخ 2026 منٛز رقم گژھن واجِنۍ، ییٚمِچ انشاءاللہ بُنیاد چھِ ییٚتھۍ علاقس اندر پٮ۪نہٕ واجِنۍ۔ سُہ گوٚو کہِ أسۍ چھِ مرکزُک کیفانس اندر رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ مدرسۃ البنین تہِ قٲیِم کرن وٲلۍ انشاءاللہ۔ لڑکن ہٕنٛدِ خٲطرٕ تہِ برابر تفسیرُک انتظام، حدیثُک انتظام، لغتُک انتظام، اصولن ہُنٛد انتظام، ییٚتہِ فقہ یی پرناونہٕ، ییٚتہِ لغہ یی پرناونہٕ، ییٚتہِ تفسیر یی پرناونہٕ، ییٚتہِ حدیث یی پرناونہٕ، ییٚتہِ اخلاق یی ہیٚچھناونہٕ، ییٚتہِ آداب یی ہیٚچھناونہٕ۔ کیازِ؟ یہِ علم کیازِ چھُ ضروٗری؟ یہِ علم کیازِ چھُ ہیٚچھُن کورٮ۪ن تہٕ لڑکن ضروٗری؟ زیادٕ چھنہٕ مےٚ وننٕچ ضروٗرت کینٛہہ۔ تۄہہِ سارنٕے آسہِ میانہِ کھۄتہٕ زیادٕ اتھ متعلق ادراک۔ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، دۄہ بنیو، اسامہ بن زید رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، ان النبی صلی اللہ علیہ وسلم اشرف علی اطم من اطام المدینہ۔ دۄہ بنیو، مدینہ کیو تھزرو منٛز کھوٚت أکِس تھزرس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدینہ کیو تھزرو پٮ۪ٹھ کھوٚت أکِس تھزرٕ کِس مقامس۔ ثم قال، هل ترون ما ارى؟ بۄنہٕ کنہِ صحابہ رضوان اللہ تعالیٰ علیہم، هل ترون ما ارى؟ وٕچھان چھِو تہِ یہِ بہٕ چھُس وٕچھان؟ تۄہہِ چھُ تہِ بوزنہٕ یِوان یہِ بہٕ وٕنکیٚنس وٕچھان چھُس، اے میانیو یارو؟ فرمووُکھ، أسۍ چھِنہٕ تہِ ہٮ۪کان وٕچھِتھ یہِ تُہۍ چھِو وٕنکیٚنس وٕچھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، انی لارى مواقع الفتن خلال بیوتکم کمواقع القطر۔ غور کٔرۍزیو، بہٕ چھُس وٕنکیٚنس وٕچھان، فتنہٕ چھِ ہیٚرٕ گژھان نٲزِل، یِمے چھِ گژھان بٲرشہِ ہٕنٛدٮ۪ن قطرن ہٕنٛدۍ پٲٹھۍ نٲزِل۔ بٲرشہِ ہٕنٛدۍ قطرٕ ہیٚکوا گٔنٛزرٲیِتھ؟ گٔنٛزرٲیِتھ ہیٚکیا کانٛہہ؟ فرمووُکھ، یِتھ پٲٹھۍ نہٕ بٲرشہِ ہٕنٛدۍ قطرٕ چھِ ہٮ۪کان کانٛہہ کاؤنٹ کٔرِتھ، یِتھے پٲٹھۍ چھُس نہٕ بہٕ یِم فتنہٕ ہٮ۪کان گٔنٛزرٲیِتھ۔ مگر یِم کوٚت گژھن؟ جنگلن کُن نہٕ کینٛہہ، بیابانن کُن نہٕ کینٛہہ، یِم نہٕ گژھن ویران علاقن کُن کینٛہہ۔ خلال بیوتکم کمواقع القطر۔ یِم فتنہٕ چھُس بہٕ وٕچھان تُہنٛدٮ۪ن گرن منٛز دٲخل گژھان۔ کمن گرن منٛز؟ گوٚبرو، یاد ہسا تھٲیزیو، یہِ چھُ مدینہ شریفس متعلق کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مدینس تہٕ مکہ شریفس شرف، یِمن دۄن شہرن منٛز دجال تہِ ہیٚکہِ نہٕ دٲخل گٔژھِتھ۔ فرمووُکھ، یِتھ پٲٹھۍ واجہِ منٛز ۂلۍ ۂلۍ سرُپھ پنُن پان اندر پیش کران، یِتھے پٲٹھۍ یی اسلام سارنٕے جاین ؤٹِتھ، سارنٕے جاین یی اسلام وٹنہٕ۔ یہِ واتہِ أمۍ سٕے سرپھٕ سٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ سرُپھ چھُ پنُن پان ۂلۍ ۂلۍ پیش کٔرِتھ پننہِ واجہِ منٛز کران پیش، یِتھے پٲٹھۍ یی ساروٕے علاقو منٛز دیٖن واپس۔ یہِ واتہِ بیٚیہِ کوٚت؟ مکہ تہٕ کوٚت واتہِ؟ مکہ تہٕ مدینہ۔ میانیو عزیزو، میانیو شفیقو، دجال کرِ کوٗشش اور اژنس، مگر سرحدن پٮ۪ٹھ آسن فرشتہٕ تھٲومٕتۍ ربِ کائناتن حفاظتس پٮ۪ٹھ، یِم نہٕ أمِس مکس تہٕ مدینس منٛز دِن دٲخل گژھنہٕ۔ امہِ بغٲر یِم علاقہٕ چھِ، تِمن اندر گژھِ دجال تہِ، تِمن اندر گژھن فتن تہِ نظرِ۔ یہِ فتن کیٛاہ کرِ؟ گوٚبُر میون، مےٚ کُن تھٲیزِ خیال۔ فرمووُکھ، یہِ کرِ دِلس برباد، یہِ کرِ روحن برباد، یہِ کرِ اندروٗنس تباہ تہٕ خراب۔ مسلمانن لگہِ نہٕ عباداتن منٛز چاشنی تہٕ مزٕ، یِمن لگہِ موبایلن منٛز مزٕ، یِمن لگہِ گیم گِنٛدنس منٛز مزٕ، یِمن لگہِ، اللہ تعالیٰ بچٲیِن، بے حیٲیی تہٕ بے شرمی اندر مزٕ۔ یِم آسن ہیلتھ ریزارٹ سجاوان، عیٖز ہُنٛد ژٔنٛدر آسہِ نیران، اتہِ آسہِ وزیٖر باغ سجان، اتہِ آسہِ اشول سجان، اتہِ آسہِ ویرناگ، کۄکرناگ تہٕ پہلگام آباد گژھان لڑکو تہٕ۔ آباد کِنہٕ غٲر آباد؟ آباد کِنہٕ غٲر آباد؟ غٲر آباد۔ اتہِ آسن ڈانس کران لڑکہٕ تہٕ لڑکی۔ یہِ آسہِ فیس بُکس پٮ۪ٹھ اپلوڈ کرنہٕ یِوان۔ یِم آسن سمجھان ٹو انجوائے لائف۔ یِم آسن دپان، انجوائے کٔرِو پنٕنۍ لائف، ابھی ہم جوان ہیں، ابھی ہمیں مسجد کی طرف اپنا رخ کرنا ضروری اور لازمی نہیں ہے۔ ابھی ہمارے لیے درس قرآن اٹینڈ کرنا ضروری اور لازمی۔ ابھی ہمیں بخاری کا تعارف نہیں چاہیے، ابھی ہمیں مسلم کا تعارف نہیں چاہیے، ابھی ہمیں اعتقاد جاننے کی ضرورت نہیں ہے، ابھی ہمیں عبادات سیکھنے کی ضرورت نہیں ہے، ابھی ہمیں آداب اور اخلاق سیکھنے اور سکھانے کی ضرورت نہیں ہے۔ میانیو عزیزو، یہِ کرِ دِلن تباہ تہٕ برباد، کیازِ گۄناہ سۭتۍ چھِنہٕ شکلہٕ یوت گژھان کمزور۔ مےٚ کُن تھٲیِو خیال، سٲری روہِکۍ مُسلمان، چِچر پورِکۍ مُسلمان، کامڑٕکۍ مُسلمان، أنٛدۍ پٔکِکۍ مُسلمان، فرماوان، إن المؤمن إذا أذنب نكتة سوداء في قلبه۔ اے گۄناہس پٮ۪ٹھ گۄناہ کرن والیو، اے پنُن پان دۄہس راتس گۄناہن منٛز پیش کرن والیو۔ زٕ لفظ آمٕتۍ، إن العبد إذا أذنب نكتة سوداء في قلبه۔ ییٚلہِ رب العالمین سُنٛد بندٕ چھُ گۄناہ کران، امہِ سۭتۍ چھَنہٕ بٕتھِ شکلٕے یوت کمزور گژھان، امہِ سۭتۍ چھُنہٕ جسمٕے یوت کمزور گژھان، امہِ سۭتۍ چھَنہٕ برکتٕے یوت ختم گژھان، امہِ سۭتۍ چھَنہٕ بٮ۪مارے یوت وۄتھان۔ امہِ سۭتۍ کیٛاہ چھِ بیٛاکھ چیٖز گژھان؟ فرماوان، أمۍ سٕنٛدِس دِلس چھُ سیاہ داغ کھسان۔ کیٛاہ کھسان؟ سیاہ داغ۔ فرماوان، گوٚبرۍ میٲنۍ تھاوان یاد، فرماوان، فَإِن تَابَ وَنَزَعَ وَاسْتَغْفَرَ، ترٛےٚ الفاظ۔ فَإِن تَابَ، ہرگاہ گۄناہ گژھنہٕ پتہٕ أمۍ توبہٕ کوٚر، توبہٕ کیٛاہ گوٚو؟ یوٗ ٹٔرن، واپس آو۔ توبس اگر تُہۍ لُغوی طور ؤنِو، یہِ کیٛاہ گوٚو؟ U turn. توبس چھِ ونان عربی پٲٹھۍ الرجوع عن المعصية إلى الطاعة۔ یہِ آو نافرمٲنی نِش واپس، بیٚیہِ بنیو فرما بردار۔ یہِ گوٚو توبہٕ۔ امہِ خٲطرٕ نہ چھِ شیٖریٖن برونٛہہ کنہِ تھاوٕنۍ، نہ چاکلیٹ۔ از کیٛاہ تھاوان؟ شیٖریٖن، چاکلیٹ، کھٔزٕر، کم کم نعمژٕ چھِ برونٛہہ کنہِ یِوان تھاونہٕ۔ پتہٕ کیٛاہ چھُ یِوان پرنہٕ؟ توبہ کردیم، توبہ کردیم، توبہ کردیم۔ امہِ خٲطرٕ چھُ گۄناہ گژھنہٕ پتہٕ وضو کرُن، نمازِ رکٲژ جوڑہ پرٕنۍ تہٕ پتہٕ رۄبس منٛگُن دعا، رب اغفر لی وتب علی انک انت التواب الرحیم۔ أستغفر الله تعالى ربي من كل ذنب وأتوب إليه۔ ییٚلہِ نہٕ یوٗتاہ تہِ آسٮ۪س یاد، تیٚلہِ گوٚو جدِ امجد سُنٛدُے دعا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ ییٚلہِ نہٕ یہِ تہِ آسٮ۪س یاد، تیٚلہِ گوٚو لا إله إلا أنت سبحانك إني كنت من الظالمين۔ گۄناہ گژھنہٕ پتہٕ اگر توبُک میوٗلُس توفیٖق، ونَزَعَ، نَزَعَ، یہِ گوٚو امہِ نِش گوٚو دوٗر، دوٚپُن آیندٕ گژھنہٕ وۄنۍ اتھ گۄناہس قریٖب، امہِ نِش ژوٚل، امیُک گۄناہ نِش۔ واستغفر، بیٚیہِ مٔنٛجِن معٲفی۔ استغفار کتھ چھِ ونان؟ طلب المغفرة بالدعاء۔ توبہٕ تھووُ تۄہہِ یاد، توبہٕ کیٛاہ گوٚو؟ الرجوع عن المعصية إلى الطاعة۔ استغفار کیٛاہ گوٚو؟ طلب المغفرة بالدعاء۔ پننہِ زبٲنۍ معٲفی منٛگٕنۍ در دربارِ حضرت اللہ۔ صقل قلبه، تیٚلہِ چھُ أمۍ سُنٛد دِل چھلان امہِ سیاہ داغہٕ نِش ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ چھُ دِل گژھان بیٚیہِ منور۔ وۄنۍ اگر نہٕ أمۍ توبہٕ کوٚر، وَإِن زَادَ زَادَتْ، ییٚلہِ أمۍ گۄناہ پتہٕ بیٛاکھ گۄناہ کوٚر، یہِ داغ چھُ بڑان، یہِ داغ چھُ کوٗتاہ بڑان؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فَذَلِكَ الرَّيْنُ الَّذِي ذَكَرَهُ اللَّهُ فِي كِتَابِهِ۔ فرماوان، یہِ داغ چھُ بڑان، یہِ خے چھِ لگان أمۍ سٕنٛدِس دِلس۔ امے خے ہُنٛد کوٚر تذکر پننہِ کتابہِ منٛز ربِ کائناتن، كَلَّا، كَلَّا، كَلَّا بَلْ رَانَ عَلَى قُلُوبِهِمْ مَا كَانُوا يَكْسِبُونَ۔ پرتہٕ یِمن دۄہس راتس واز، مگر یِم چھِنہٕ پننہِ حرکت نِش باز یِنہٕ وٲلۍ، کیازِ یِمن چھُ دِل گوٚمُت آوُر امہِ داغہٕ سۭتۍ یا رسول اللہ صلی اللہ علیہ۔ اجتماع تہٕ مسجد چھِ امی خٲطرٕ۔ نیٚبرِم ماحول چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ فیوریبل کینٛہہ۔ یوٚتام نہٕ محلن منٛز مسجد آسن آباد دروسو سۭتۍ، یوٚتام نہٕ جوان یِن اندر ژاننہٕ درسِ قرآن تہٕ درسِ حدیث خٲطرٕ، توٚتام ہیٚکن نہٕ تِم یِمو فتنو نِش چھُٹکارا لٔبِتھ۔ خبر کوٗتاہ کٔرتن یہِ کوٗشش، وتہِ تسبیح اتھس کٮ۪تھ رٹنہٕ پتہٕ سبحان اللہ پرن، الحمدللہ پرن، اللہ اکبر پرن، یوٚتام نہٕ یہِ مسجد منٛز اکھ گھنٹہٕ شام پٮ۪ٹھ خۄفتن تام یا فجرس درسِ قرآنس تہٕ درسِ حدیثس منٛز بسر کرِ، توٚتام ہیٚکہِ نہٕ یہِ امہِ فتنہٕ نِش بٔچِتھ کینٛہہ۔ کیازِ؟ رۄبِ کائناتن چھُ دِلن ہٕنٛدِ تطہیٖر خٲطرٕ سوٗزمُت آسمٲنی پیغام۔ دِلن چھنہٕ پٲکی تہٕ صٲفی گژھان دُنیٲیی پیغامہٕ سۭتۍ۔ دُنیٲیی پیغام ہیٚکہِ نہٕ چٲنِس تہٕ میٲنِس روحس نہ سۄ چاشنی بخشِتھ، نہ سُہ غذا بخشِتھ، یُس غذا یتھ پُرفتن تہٕ پُر آشوب دورس اندر چھُ ضروٗرت۔ چٲنِس تہٕ میٲنِس روحس، چٲنِس تہٕ میٲنِس دِلس، امے خٲطرٕ چھِ مسجد ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیازِ مسجد منٛزٕے چھِ تِم نفوس گٔمٕتۍ تیار، یِمن نفوسن متعلق تۄہہِ بوٗزمُت آسہِ پننہِ زندگی اندر بار بار، یِمن متعلق رۄبن کوٚر بیان، "وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ۔" اے از نیکی لبن والیو، از پنُن پان با اخلاق تہٕ با حیا پیش کرن والیا۔ تلہ جہالتُک پیریڈ چھُ یاد پاوان رۄبِ کائنات، دپان چھُ جہنم کِس بٔٹھِس تام اوس ووتمُت۔ ییٚمہِ کھۄتہٕ اوس نہٕ معاشرٕ تتہِ کمزور کینٛہہ، یُس معاشرٕ از چھُ۔ ژےٚ تہٕ مےٚ ییٚمہِ بڈگامٕکۍ واقعہن چون تہٕ میون وجوٗد لرزو، ییٚمہِ بڈگامٕکۍ واقعہن کورِ مول سونٛچنہٕ خٲطرٕ کوٚر تیار، بہٕ سوزٕ نہ پنٕنۍ کوٗر وۄنۍ درسگاہ کِنہٕ مےٚ ما پیٚیہِ ہایر کرُن ماسٹر، ماسٹر گژھن نہٕ کرٕنۍ کینٛہہ، مےٚ ما پیٚیہِ ہایر کرٕنۍ میم عالمہ۔ کورِ گژھِ کوٗرٕے آسٕنۍ، نیٚچوِس گژھِ نیٚچو آسُن۔ زیادٕ گژھِ نہٕ۔ ہاں، ییٚتھس وۄنۍ اجتماعیت آسہِ، 10-15 ماسٹر آسن، اگر تتھنس کُنہِ ساتہٕ کوٗر پرناوہون، اگر کُنُے زوٚن ماسٹر آسہِ، تور پزِ کوٗر سوزنہٕ نِش کیٛاہ کرُن؟ پرہیز۔ کیازِ فرمووُکھ، یِم ییٚلہِ زٕ چھِ آسان، ترٛیٚیِم کُس چھُ آسان؟ شیطان۔ شیطان کوٗتاہ قریب چھُ آسان؟ فرمووُکھ، سُہ چھُ سٮ۪ٹھاہ زیادٕ قریب آسان۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، "المرأة العورة إذا خرجت استشرفها الشيطان۔" یہِ خاتوٗن، أمِس چھِ وننٕے عورہ، قابلِ پردہ، top to bottom, top to. ماہِ رمضانس اندر کِتھ پٲٹھۍ گوٚو تٔمِس صاحبس ماہِ رمضانس منٛز پنُن نفس بے قابو؟ تٔمِس پیٚیہِ پننہِ خاندارنہِ ہٕنٛدٮ۪ن ٹِکنٲرن کُن نظر۔ تٔمِس اوس گۄڈٕ ہیوٚر پہم یزار خاندارنہِ کھوٚتمُت ماہِ رمضانس منٛز۔ گۄڈٕ ہیوٚر یزار تھاونہٕ سۭتۍ گٔے صیام آسنہٕ باوجوٗد نفسٲنی خٲہِش غٲلب صحابیس۔ یہِ گوٚو ماہِ رمضانس دوران پننہِ خاندارنہِ قریب، پننہِ خاندارنہِ قریب۔ پتہٕ کوٚرُن پنُن مسلہٕ پیش در خدمت محمد رسول اللہ۔ یہِ گوٚو یِمو تربیت ٲس لٔبمٕژ کتھنس؟ محمد رسول اللہ۔ چھُنہٕ أزیُک دور، یتھ دورس منٛز دٔچھِنۍ تہِ فتن، کھووُرۍ تہِ فتن، پٔتۍ تہِ فتن، برٛونٛہہ تہِ فتن۔ یتھ دورس منٛز چھُ ڈیڈ امپاسبل توٚتام نوجوان بچہِ تہٕ بچی بچِنۍ، یوٚتام نہٕ یہِ قرآن مجید کِس یتھ پیغامس سۭتۍ پنُن رشتہٕ کرِ مستحکم تہٕ مضبوٗط۔ تِمن ادوارن اندر یِم زن تُہۍ پران چھِو پننٮ۪ن کتابن اندر، تِم نفوس کِتھ پٲٹھۍ بنے قدوہ تہٕ آئیڈیل چانہِ تہٕ میانہِ خٲطرٕ؟ تِمن کمہِ کتابہِ بدلو تِہُنٛد وۄتھُن، بِہُن، کھیوٚن چیوٚن، زینُن مینُن، تولُن خرچاوُن؟ کمہِ سۭتۍ بدلیو؟ تِمو جوٗڑ رشتہٕ کتھ سۭتۍ؟ قرآنِ پاکس سۭتۍ۔ کوٗتاہ رشتہٕ جوٗڑُکھ؟ عبداللہ ابن عمر فرماوان، مجمع الفتاواہس اندر لیکھان شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو، رحمت اللہ، فرماوان، مےٚ لٔگۍ 10 ؤری تفسیٖر پرنس سورۃ البقرہ۔ کٔژ ؤری؟ 10 ؤری لٔگۍ مےٚ سورۃ البقرہس تفسیٖر پرنس۔ اللہ اکبر، اللہ اکبر۔ ییٚمۍ 10 ؤرین آسہِ سورہ بقرہس تفسیٖر حٲصِل کوٚرمُت، سُہ کوٗتاہ گہرٕ آسہِ تٔمۍ، سُہ کوٗتاہ مضبوٗط تہٕ مستحکم بُنیادن پٮ۪ٹھ آسہِ تٔمۍ حٲصِل کوٚرمُت۔ بہٕ ہیوٚتنس بوٚڑُن، مےٚ چھُنہٕ زندگی اندر 60 وُہُر ٲسِتھ تہِ وُنیُک تام سورہ بقرہُک تفسیٖر حٲصِل کوٚرمُت۔ کوٚرمُت چھُما؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض، فتنہٕ بغٲر حض۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، زمان چھُ یِنہٕ وول، فرمووُکھ، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ میانیو اُمتیو، عمل کرنس منٛز کٔرِو جلدی۔ فتنہٕ چھُ رٲژ ہٕنٛزِ انہِ گٔٹہِ ہٕنٛدۍ پٲٹھۍ گیراو کرن وٲلۍ۔ یِتھ پٲٹھۍ شامن چھِ آسان کم پہم انہِ گٔٹ، ییٚلہِ خۄفتنس گژھان نماز پرنہِ، بوزنہٕ چھےٚ یِوان؟ فرمووُکھ، یِتھے پٲٹھۍ آسہِ، تۄہہِ باسہِ بڈگامیُک واقعہ، یہِ چھُ ساروی کھۄتہٕ خطرناک، یہ آخری واقعہ نہیں ہوگا، یہ سب سے بڑا فتنہ نہیں ہوگا، اس سے بڑھ کر اور بڑے فتنے ہمیں دیکھنے پڑیں گے۔ اللہ تعالیٰ دِیِن یتھ قومس نجات، اللہ تعالیٰ دِیِن یتھ قومس نجات۔ فرمووُکھ، یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹ چھِ نال ولان، گۄڈٕ چھِ کمٕے پہم انہِ گٔٹ آسان، پتہٕ چھِ آسان زیادٕ، پتہٕ چھِ آسان زیادٕ، یِتھے پٲٹھۍ بڑٮ۪ن دۄہ کھۄتہٕ دۄہ فتنہٕ۔ مُسلمان آسہِ دپان، ییٚمہِ کھۄتہٕ کیٛاہ چھُ بوٚڑ فتنہٕ؟ مگر حالات آسن أمِس ثٲبت دِوان کٔرِتھ، پٔتِم فتنہٕ اوس لۄکُٹ، یہِ فتنہٕ چھُ بوٚڑ۔ دپان آسہِ، ییٚمہِ کھۄتہٕ کُس بوٚڑ فتنہٕ آسہِ؟ مگر دۄہ گُزرِ، ہفتہٕ گُزرِ، رٮ۪تھ گُزرِ، امہِ کھۄتہٕ خطرناک فتنہٕ کرِ گیراو۔ فرمووُکھ، امہِ برونٛہہ کہِ یِم فتنہٕ کرنیو تۄہہِ گیراو، عمل تھٲیِو پننِس اتھ نامہ اعمالس اندر درج۔ توشہ آخرت تھٲیِو جمع۔ کیازِ؟ یصبح الرجل مؤمنا ویمسی کافرا۔ صُبحن نیرِ بۄنہٕ چِچر پورِک مُسلمان، السلام علیکم ورحمۃ اللہ، یہِ نیرِ نماز پٔرِتھ، یہِ نیرِ ایمان کِس حالتس منٛز، مگر نیٚبرۍ آسن حالات تِم، ییٚلہِ یہِ واپس شامن یِیہِ، أمۍ سٕنٛدِس ایمانس آسہِ جنازٕ درٛامُت۔ او یمسی مؤمنا ویصبح کافرا۔ شامن شۄنٛگہِ ایمان کِس حالتس منٛز۔ یہِ حدیث سمجھُن اوس گژھان مُشکلٕے پہمتھ۔ اما یہِ شامن شۄنٛگہِ ایمان کِس حالتس منٛز، مگر صُبحن کیازِ وۄتھِ کُفرٕ کِس حالتس منٛز؟ أمِس آسہِ لیفہِ تلہٕ کَنے یہِ سۭتۍ، یتھ منٛز آسہِ یہِ تہِ چیٖز کران، یُس چیٖز أمۍ سٕنٛدِس ایمانس آسہِ ضایع۔ مٲلِس لگہِ نہٕ پتہٕے، ماجہِ لگہِ نہٕ پتہٕے، بٔڑِس بٲیِس لگہِ نہٕ پتہٕے، بڑِ بیٚنہِ لگہِ نہٕ پتہٕے۔ میانیو عزیزو، وقت ہیوٚتُن اختتام گژھُن۔ اوے ییٚلہِ أسۍ ابن ماجہ چھُ کھولان، یِہوٚے یُس مےٚ گۄڈٕنیتھ راوی کوٚر بیان، کُس حض؟ عقبہ بن عامر۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمۍ کوٚر عرض، ما النجاة؟ مےٚ ؤنۍ تو، ییٚلہِ یہِ فتنن گیراو کرن، نجات کِتھ پٲٹھۍ میلہِ؟ کِتھ پٲٹھۍ میلہِ نجات؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُس ترٛےٚ نسخہٕ، تِم کرو بیان تہٕ تمہِ پتہٕ کرو انشاءاللہ اختتام۔ فرمووُس، اگر یژھان چھُکھ بہٕ گژھٕ نجات لبُن، گۄڈٕنیُک نسخہٕ چھُ، امسک علیک لسانک، امسک علیک لسانک۔ یہِ کہِ یہِ زیٚوِ پیوٗنٛتاہ اکھ، ماز ٹُکرا اکھ، یہِ تھٲیزٮ۪ن ہُشیٲری اندر، یہِ تھٲیزٮ۪ن بند۔ وازٕے یوت ٲسۍ زِ امہِ سۭتۍ پران، قرآنٕے یوت ٲسۍ زِ پران، حدیثٕے یوت ٲسۍ زِ پران، رٕژرٕے یوت ٲسۍ زِ ونان۔ یِتھٕے مجلس منٛز نیرنہٕ پتہٕ یہِ کری گۄناہ گار۔ یہِ چھے تِژھ خطرناک۔ أمِس اوس ابا بکر صدیق کڑان نٮ۪بر رضی اللہ تعالیٰ عنہ۔ فاروق اعظم اوس یِوان سبقٕنہِ کٔمِس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمۍ ٲس آسان کٔڑمٕژ یہِ پننہِ ٲسہٕ منٛز یہِ ماز ٹُکڑٕ نٮ۪بر۔ کُس حظ؟ زٮ۪و۔ یہِ اوس اتھ لایان۔ ہٮ۪س کٔرۍ زِ، یُتھ نہٕ مےٚ گۄناہ گار کَرٮ۪کھ، یُتھ نہٕ مےٚ خسارس کُن نِیَکھ۔ فاروق اعظم گوٚو حیران رضی اللہ تعالیٰ عنہ۔ فرمونس، ژٕ کیٛاہ چھُکھ أمِس زیٚوِ ونان؟ دوٚپنس، فرمونا محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ صبح چھُ گژھان، 360 تان یِم چٲنِس تہٕ میانہِ باڈی منٛز۔ کۭتیاہ؟ 300۔ یِم 359 تان چھِ یِوان جُکِتھ، سرنڈر کٔرِتھ۔ کٔمِس نِش؟ ہے لگہِ ہوے بلاے، ہے آز دۄہس آے کھوٗژۍ زِ سٲنِس بارس منٛز پروردگارس۔ اگر ژٕ روٗزُکھ صحیح، تیٚلہِ چھِ 359 تان صحیح۔ اگر ژےٚ گوٚوُے وڑ، تیٚلہِ گوٚو 360 تانن وڑ۔ تیٚلہِ کیٛاہ کرِ میون عطر ملٕنۍ؟ تیٚلہِ کیٛاہ کرِ میون صُبحن شیمپو ملُن؟ تیٚلہِ کیٛاہ کرِ میون صُبحن کنگو کرُن؟ تیٚلہِ کیٛاہ کرِ میون صُبحن کھٔسِتھ صابن ملٕنۍ؟ تیٚلہِ کیٛاہ کرِ میون صُبحن جامع اہل حدیث شیر باغس کُن جمعہ پرنہِ نیرنس منٛز حٲصِل کیٛاہ گژھِ مےٚ، یوٚتتھ تامتھ نہٕ ژٕ روزکھ کتھ منٛز؟ کنٹرولس اندر۔ من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت۔ کس نصیحت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرماو، ییٚمِس اللہ تعالیٰ ہس پٮ۪ٹھ ایمان بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ ییٚلہِ تگی رٕژ کتھ کرٕنۍ تہٕ کٔرۍ زِ، اگر نہٕ رٕژ کتھ تگی، تیٚلہِ کیٛاہ کرکھ کٲم؟ تیٚلہِ روٗزِ خاموش۔ یتھ دورس متعلق فٹ گژھن، خبر تُہۍ کٔرِوا اتفاق؟ من صمت نجا، ییٚمۍ نہٕ زیادٕ کتھٕ کرِ، یُس کیٛاہ روٗد؟ خاموش۔ ہاں وعظ پٔرِو، ہاں تلاوت کٔرِو، ہاں بخاری پٔرِو، مسلم پٔرِو۔ بقول شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ سونچ میٲنِس یتھ معاشرس کِتھ پٲٹھۍ گژھِ اصلاح، یہِ تہِ یی ذکر مُجرا۔ سونچ لُکن ہُنٛد اعتقاد کِتھ پٲٹھۍ گژھِ ٹھیٖک، کۄس کِتاب روزِ بہتر یِہنٛدِ خٲطرٕ، اتھ پٮ۪ٹھ کر غور و تدبر۔ یہِ تہِ لیکھی ذکرِ منٛز ذاتِ پاکہِ حضرت اللہ۔ اگر غور و تدبرس کٲم ہٮ۪کھ، یہِ تہِ لیکھی ذکرس منٛز رب کائنات۔ اے عقبہ، اگر نجات چھُکھ یژھان، امسک علیک لسانک، تیٚلہِ تھٲیزِ پنٕنۍ زبان کتھ منٛز؟ کنٹرولس اندر۔ بیٚیہِ ولیسعک بیتک، پننِس گرس منٛزٕے روٗزِ زیادٕ، یہِ بنٲیزِ لٲزم۔ کیازِ؟ نیٚبٕرۍ کِنۍ آسن واریاہ خطرناک فتنہٕ، زیادٕ ٲسۍ نہٕ بازرس نژان، زیادٕ نٔژۍ نہٕ ہیلتھ ریزارٹن، زیادٕ روزِ نہٕ یِمن چیٖزن منٛز، کٔرۍ نہٕ پنٕنۍ لمحات تہٕ پنٕنۍ لحظات پیش۔ زیادٕ وقت گُزٲرۍ زِ کتھ منٛز؟ پننِس گرس اندر گُزٲرۍ زِ، کیازِ نیٚبٕرۍ کِنۍ آسن خطرناک فتنہٕ۔ فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہاو، وابغض البلاد الی اللہ اسواقها۔ جایو منٛز بدترین جاے، زیادٕ ٲسۍزیو نہٕ بازرس منٛز پنُن وقت گُزاران۔ پنُن وقت کتہِ ٲسِو گُزاران؟ پننِس گرس اندر۔ پنُن عیال روٚٹ برونٛٹھ کنہِ۔ اکھ اکھ حدیث مبارک ووٚنُکھ، حصن المسلم پرنو، کمزورٕے ٲسۍتن علم، مگر اکھ اکھ چیٖزا پرنو۔ بقولِ روحیلی صٲب دپان، اگر یژھان چھُ مول، بہٕ تھاوٕ پننِس پانس خٲطرٕ صدقہ جاریہ۔ کُس یژھان؟ روحیُک تہٕ چچر پوریُک مسلمان۔ دپان، تلا اکھ مول تُلِن اتھٕ تھوٚد، مسجد قبہُک امام، کتھ کیٛاہ ونن؟ دپان، اکھ مول تُلِن اتھٕ تھوٚد، دپن، مےٚ چھُ پننہِ زندگی منٛز سورہ فاتحہ ہیٚچھنومُت پنُن اولاد۔ چھا کانٛہہ مولا؟ چھا کانٛہہ ییٚمۍ مےٚ سورہ فاتحہ پنُن بچہِ یا پنٕنۍ بچی آسہِ ہیٚچھنٲومٕژ پننہِ زندگی اندر؟ تھٲیِو پننہِ خٲطرٕ صدقہ جاریہ۔ رٔٹِہُن پننِس گرس اندر پنُن اولاد۔ اکہِ دۄہ پرنٲیہُن سورہ فاتحہ، بیٚیہِ دۄہ پرنٲیہُن سورہ بقرہُک اکھ آیہِ، پتہٕ پرنٲیہُن دوٚیِم آیہِ، پتہٕ پرنٲیہُن ترٛیٚیِم آیہِ۔ 1447 ہجری منٛز تہِ گوٚژھا میون نیٚچو تہٕ میٲنۍ کوٗر آسٕنۍ، ییٚمِس نہٕ قربٲنی ہُنٛد دُعا تہِ یاد آسہِ۔ اسہِ گوٚژھا از تہِ کرایہِ پٮ۪ٹھ پیوٚن انُن؟ إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من۔ پتہٕ کیٛاہ ونہِ یہِ پننِس پانس سلفی؟ ہیٚکیٛاہ ؤنِتھ؟ ہیٚکیٛاہ ؤنِتھ؟ یہِ کیٛاہ ونہِ پننِس پانس سلفی، ییٚمِس نہٕ 40 ؤری گُزرنہٕ بعد تہِ وُنہِ آسہِ اکھ گردان قرآن مجیدس توٚگمُت کرُن؟ یہِ کیٛاہ ونہِ پننِس پانس أنا سلفی؟ تتہِ ٲس ستھ منزل قرآن پاکس۔ کیٛازِ چھِ ستھ منزل؟ سٲنۍ اسلاف ٲسۍ کٔژن دۄہن کران گردان؟ کٔژن دۄہن کران؟ ستن دۄہن کران قرآن مجیدس گردان۔ ژٕ تہٕ بہٕ چھِنہٕ ہٮ۪کان شاید 7 ؤرین تہِ قرآن مجیدس گردان کٔرِتھ۔ پننِس گرس منٛز بِہِو، ٲخری کتھ، وابك على خطيئتك۔ پننٮ۪ن خطہن پٮ۪ٹھ ٲسۍزیو دۄہس راتس منٛز اکھ وق مقرر کران۔ پننٮ۪ن خطہن پٮ۪ٹھ، یِم خطا ونن وٲلِس تہٕ بوزن وٲلِس چھِ گژھان۔ اے عقبہ، اگر نجات چھُے ضرورت، ییٚتہِ وٲتۍ زِ کثرت سان پننٮ۪ن گۄنہن پٮ۪ٹھ، تیٚلہِ دی تمہِ دۄہ کہِ ودنہٕ نِش نجات ذاتِ پاکہِ حضرت اللہ، یُس ودُن تیوٗتاہ خطرناک آسہِ، ییٚمہِ ودنہٕ سۭتۍ نہٕ کانٛہہ فٲیدٕ میلن وول چھُ۔ مگر اگر ییٚتہِ ودِ انسان پننٮ۪ن خطہن پٮ۪ٹھ، اوٚڑ گھنٹہ کوٚر 24 گھنٹن منٛز مقرر، لٔتۍ پٲٹھۍ ترٛوو باتھ روٗمس دروازٕ، پننہِ خاندارنہِ تہِ ووٚن نہٕ کینٛہہ، پننٮ۪ن نیٚچوٮ۪ن تہٕ کورٮ۪ن تہِ ووٚن نہٕ کینٛہہ، لایٹ تہِ ترٛٲو نہٕ سٲرٕے یَلہٕ کینٛہہ۔ اگر نایٹ بلپا آسہِ کانٛہہ، یکدم ترٛوو سُے یَلہٕ۔ باتھ روٗمس منٛز کوٚر لٔتۍ پٲٹھۍ وضوٗ، زٕ رکٲژ نماز پرِ، اتے ترٛوو اوٚش کُنُے زوٚن اللہ تعالیٰ سٕنٛدِ دربار۔ ونُن گژھٮ۪س، پروردگار، مےٚ پیٚیہِ 45 ؤرین ہٕنٛز زندگی یاد، اتھ منٛز کم کم قصوٗر چھِ مےٚ گٔمٕتۍ، اتھ منٛز کم کم خطا چھِ مےٚ گٔمٕتۍ، اتھ منٛز کم کم کوتاہی تہٕ کمزوری چھِ مےٚ گٔمژٕ۔ أڑِس گھنٹس، گھنٹس کوٚر ودٕ ودٕ در دربارِ حضرت اللہ۔ سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ فرماوُکھ، ستہِ قٕسمٕکۍ انسان یِمن تمہِ دۄہ پننِس سایس اندر دی جاے۔ تتہِ کُس چھُ؟ ورجل، سُہ شخص یُس تنہٲیی اندر، اگو اجتماعس اندر بہٕ ودٕ تۄہہِ برونٛہہ کنہِ، تُہۍ ؤدِو مےٚ برونٛہہ کنہِ۔ ورجل، سُہ شخص یُس تنہٲیی اندر آسہِ، اللہ تعالیٰ سٕنٛدِس دربارس اندر یاد کران پننِس معبودِ برحقس۔ امہِ پتہٕ آسنس پننہِ زندگی ہُنٛد قصوٗر تہٕ کوتاہی برونٛہہ کُن یِوان۔ ففاضت عیناہ، نہ آسہِ خاندارنہِ تھاوان پتہ تہٕ نہ آسہِ گرٕ بٲژن تھاوان پتہ۔ تنہٲیی منٛز آسٮ۪س اوٚش ددراے وسان در دربارِ حضرت اللہ۔ ییٚلہِ کُنُے زوٚن ودن وول بنکھ میانہِ دربار، تیٚلہِ دی تمہِ دۄہ عرشہِ کِس سایس اندر جاے ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے چھُ مسجد ابو بکر صدیق بناونُک مقصد۔ بس، تاکہ پننٮ۪ن گوٚبرن تہٕ پننٮ۪ن کورٮ۪ن تہٕ پننٮ۪ن بزرگن ہُنٛد رشتہٕ جوڑو کتاب و سنتس سۭتۍ مستحکم تہٕ مضبوٗط۔ یہِ گام چھُ الحمدللہ مبارک بٲدی ہُنٛد حقدار۔ یتھ گامس چھُنہٕ کُنہِ چیٖزس اندر سانہِ طرفہٕ کانٛہہ رُکاوٹ۔ یِم ییٚمہِ ساتہٕ یژھن، تمہِ ساتہٕ ہیٚکن یِم اتھ مسجد اندر پنٕنۍ نماز ادا کٔرِتھ، پنُن درس و تدریس حٲصِل کٔرِتھ، پنٕنۍ علوم شرعیہ حٲصِل کٔرِتھ۔ یہِ چھِ صرف to maintain discipline board کھالُن، تاکہ اتھ تہِ روزِ اکھ خاندار اکھ، یُس وٕچھِ دٲر ما چھِ یَلہٕ روٗزمٕژ، بلب ما چھُ یَلہٕ روٗدمُت۔ اتھ تہِ روزِ اکھ ڈسپلن اکھ، نظم و ضبط اکھ۔ سانٮ۪ن مسجدن اندر چھنہٕ زٕہٕے تہِ، یوٚتام سٲنۍ تاریخ چھِ، ییٚتہِ چھِ ساروٕے اسلٲمی تنظیٖمو منٛز گۄڈٕنِچ تنظیٖم، یِمن الحمدللہ نظم چھُ ساروٕے کھۄتہٕ زیادٕ پرون۔ یِم از چھِ تنظیٖم درٛامٕژ، تِمن گٔے 10-10 ؤری، 15-15 ؤری۔ یتھ جماعتس چھُ شرف، یتھ جماعتس چھُ 1919 منٛز آیین بناونہٕ آمُت۔ کتھ منٛز؟ 1900 تہٕ۔ 1919س منٛز آیین بناونہٕ آمُت۔ یہِ جماعت چھِ ساروی کھۄتہٕ پرٛٲنۍ جماعت، یِم زن ییٚتہِ وٕنکیٚس اسلٲمی جمٲژ چھِ کٲم کران۔ یتھ جماعتس سۭتۍ ہیٚکہِ نہٕ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ کٕہٕنۍ مقابلہٕ کٔرِتھ۔ یہِ جماعت چھِ تیٖژ وسعت قلبی تھاوان۔ ییٚلہِ ییٚمۍ جماعتن لوٚب دارالعلوم دندی پورہُک حافظ چراغ صٲب کتاب لیکھان سائنٹیفک اپروچس پٮ۪ٹھ، خالق کائنات کون؟ یُتھ نہٕ کٲنٛسہِ یہِ تاریخ آسہِ نہٕ معلوم کینٛہہ، یہِ تاریخ تھٲیِو پنٕنۍ یاد۔ ییٚمۍ جماعتن لوٚب دیوبند عٲلم حافظ چراغ صٲب، یُس جامع اہل حدیث شیر باغس منٛز یِنہٕ پتہٕ اوس بعضے قادری صٲبنہِ وقتہٕ تہِ امامت کران۔ کیٛاہ اوس کران؟ چھو پتہ؟ قادری صٲبنہِ وقتہٕ تہِ اوس امامت کران۔ اکہِ دۄہ ٲسۍ یِم اُرن ہالہِ نماز پران۔ کتہِ؟ اُرن ہالہِ۔ تاریخ پنٕنۍ تھٲیِو یاد۔ امامت کٔر حافظ چراغ صٲبن۔ مقتدی بنیو غلام رسول قادری۔ سٲری پٔرِو رحمت اللہ۔ سلام پھرنہٕ پتہٕ گوٚو حافظ چراغ صٲبس کُن متوجہ۔ حافظ صاحب، آپ نے نماز پڑھائی لیکن رفع الیدین آپ نے نہیں کیا۔ حافظ چراغ صٲب ووٚتھُس، قادری صاحب، آپ اپنی نماز میں مشغول تھے یا میری نماز دیکھ رہے تھے؟ آپ کو کیسے معلوم پڑا کہ میں نے رفع الیدین نہیں کیا؟ یِم ٲسۍ اسناوان پانہٕ ؤنۍ، گِنٛدناوان پانہٕ ؤنۍ۔ ییٚلہِ ییٚمۍ جماعتن لوٚب، أمۍ لیٚچھ اکھ سائنٹیفک اپروچ واجِنۍ کتاب، یتھ ناو خالق کائنات۔ سۄ چھنہٕ کٲنٛسہِ وٕنیُک تام فری ڈسٹربیوٹ کٔرمٕژ تہٕ پرنٹ کٔرمٕژ۔ یہِ چھِ جمعیت اہل حدیث جموں کشمیر، ییٚمۍ خالق کائنات کون پننِس خرچس پٮ۪ٹھ پرنٹ کٔر تہٕ پتہٕ کٔرٕن فری ڈسٹربیوٹ۔ یتھ جماعتس چھُنہٕ تنگ نظریہ، البتہ یہِ جماعت چھنہٕ شرک تہٕ بدعت کران تسلیم۔ شرکس تہٕ بدعتس چھنہٕ یتھ جماعتس منٛز گنجٲیش۔ شرک تہٕ بدعت چھُ اسہِ ہمیشہِ پننیو وجودو منٛز تہِ نٮ۪بر کوٚڑمُت، پننیو مسجدو منٛز تہِ نٮ۪بر کوٚڑمُت۔ أسۍ چھِ امہِ خٲطرٕ کانٛہہ تہِ قربٲنی دِنہٕ خٲطرٕ تیار۔ از چھِ امہِ کے پاس و لحاظ خٲطرٕ مسجد ابو بکر صدیق، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، ییٚتہِ انشاءاللہ یہِ معنوی طور تہِ آباد گژھِ۔ حصی طور چھِ یتھ وٕنکیٚنس کینٛہہ قرضہٕ، سُہ چھُ از نکھٕ والُن۔ والہو نا؟